سون تجارت چھُ وٕنکیٚنَس مُتٲثر، سٲنۍ بزنس چھِ وٕنکیٚنَس مُتٲثر۔ کیازِ؟ بھروسٕے چھُنہٕ کٲنٛسہِ پٮ۪ٹھ۔ گژھو دُکاندارس تہٕ یہِ تہِ چھُ اتہِ واریاہ زیادٕ دغل دوسی تہٕ دھوکہٕ بٲزی کران، جعل سٲزی کران۔ گژھو کٲنٛسہِ تُجار پیشس تہٕ یہِ تہِ چھُ دغل دوسی تہٕ دھوکہٕ بٲزی تہٕ جعل سٲزی کران۔ مُسلمانو، تُہۍ وٕچھِو کوتاہ زیادٕ مُتٲثر چھُ سون کارٕبار تہِ وٕنکیٚنَس۔ دھوکہٕ بٲزی تہٕ جعل سٲزی ہُنٛد کوتاہ عروٗج چھُ وٕنکیٚنَس اَسہِ نظرِ یِوان۔ فرمووُکھ کہِ أمۍ کیٛاہ آسہِ کوٚرمُت؟ أمۍ ہسا آسہِ ناجٲیز طریٖقس اندر مال تہِ ہڑپ کوٚرمُت۔ اور امہِ پتہٕ کیٛاہ آسن کوٚرمُت؟ وسفک دم ھذا، اور أمۍ آسہِ ناحق خوٗن تہِ بہومُت۔ اللہ رب العزت بچٲیِن۔ اور امہِ پتہٕ فرمو، وضرب ھذا، أمۍ آسہِ مار پیٖٹ تہِ لوٗکن کوٚرمُت۔ فرمو کہِ یِم زن أمۍ سٕنٛدۍ یِم وۄنۍ حسنات آسن، اعمالِ صالحات، قبوٗل گٔمژٕ عملہٕ آسن، مُسلمانو، یِم یِن أمِس تمام نِنہٕ اور یِم یِن یِمن تمامن پٮ۪ٹھ، تمامن منٛز بٲگراونہٕ، یِمن سۭتۍ أمۍ ظُلم زیادتی آسہِ کٔرمٕژ، یِمن لیٚکھ آسن ژٲرمٕژ، یِمن ناحق مال آسن کھیوٚمُت، یِہُنٛد خوٗن آسن بہومُت اور یِمن چوب آسن دِتمٕتۍ، یِمن پٮ۪ٹھ تہمت آسن لگٲومٕژ، یِمن تمامن منٛز یی یہِ بٲگراونہٕ أمۍ سٕنٛدۍ یِم حسنات، أمۍ سٕنٛدۍ یِم ثواب تہٕ یِم نیکی، یِم اعمالِ صالحات۔ اور مُسلمانو، مگر یِم یِن بٲگراونہٕ تہٕ أمِس مۄکلن تمام یِم نیکی، لیکن أمۍ سٕنٛدۍ یِم دعوے دار گژھن نہٕ ختم، أمۍ سٕنٛدۍ یِم دعوے دار مۄکلن۔